السلام علیکم ورحمۃ اللہ وبرکاتہ امید چھ تہ اسو ساری ٹھیک آج میں نمس تہ خطر زمین ساڑ سات مر تر سٹوری مکان بنائت لوکیشن چھ امیش بیمنا ہمدانیا کالنی یہ گو امی کوچہ دیو نظر یہ گو امی گیٹ یپ چھ اینٹری ساڑ سات مر یت زمین ساڑ سات مر تر سٹوری بنائت حس ساڑن ستن مرن پہ تر سٹوری بنائت وی ہاؤ تب ادر کن یہ کت کیا بنائت اصونی چھ یپ ہور کھسن جائے یپ بہتر دیو نظر شرس سمبھلت سوری فرش ورش ہاتھ کنو تھی سوری گول ٹھیکس مز کنو گول ٹھیکس مز ہوتے بوسم کی کن سو ڈیل انم نبر نیر سیدھے سے گھن اکی یپر یپ بیاکھ بیٹھ گھس تم وچو دیو نظر شرس سمبھلت اصل باکسنگ واکسنگ کرت فنشنگ کرت سوری پاور فٹنگ کرت سورے کرت کمپلیٹ تلن تو اصل یوت مکانس مز تلن تو اصل یوت مکانس مز وچ سلائڈ درواز لگت اس سلائڈس مجھے درواز لگت ام پہ یپر واش روم وہ دیو نظر واش روم شیرت سمبھلت گیزر ویزر لگت فٹنگ وٹنگ کرت ام پہ یپر بیاکھ یپ کچن دیو نظر کچن ماربل واربل لگت پانے چھو تہ پنن انن باقی باقی چھ یتی سوری فرش ورش ہے دون ٹائل وائل لگت تلن تہ اسنیو چھ مکانس مز دیم سٹوری پیٹھ چھ تر بیڈ روم بی چھ کچن اکھ تہ بی چھ واش روم زٕ اکھ چھ کامن تہ بیاکھ چھ اٹیچ یہ گو یپر اسن ہیر کھسونی چھ یتھ گۄڈنیتھ یوان کچن دیو نظر کچن چھ یتھ دیم سٹوری مز چھ یہ کچن یتھ تپت چھ یپر نیبر نیرن سیدھے چھ یتھ یوان یپر بیڈ روم اکھ وچھ حظ واڈروم چھ کمپلیٹ تلن تہ اسنی یوت چھ کمرٕ چھ کمپلیٹ فٹنگ وٹنگ چھ سورے کمپلیٹ تلن تہ اسنی یوت چھ رۄپے چھنہٕ لاگٕنۍ مکانس کہینۍ تلن تہ اسنی یوت چھ مکانس منٛز پکان امہِ پتہٕ چھ یپٲرۍ یوان یتھ دیو حظ نظر یپٲرۍ چھ بیاکھ اکھ بیڈ روم یوان دیو حظ نظر ییٚتہِ چھُ پاور ژۄوُہ گٲنٛٹہٕ توے چھ اسہِ پیٚوان پاور تھاوُن بنٛد بجلی بِل کھسہِ نتہٕ اوٚپُر تہٕ گوٚپُر توے چھ اسہِ پیٚوان پاور بچاوُن شُرِس سمبھٲلِتھ باضٲبطہٕ رۄپَن یہِ لاگٕنۍ امہِ پتہٕ چھُ نیرُن نٮ۪بر یپٲرۍ چھُ یِوان واش روٗم یہِ چھُ دٔیمہِ سٹوری ہُنٛد واش روٗم گیٖزر ویٖزر لٲگِتھ فِٹِنٛگ وِٹِنٛگ کٔرِتھ امہِ پتہٕ چھُ یپٲرۍ یِوان بیاکھ اکھ بیڈ روٗم دِیِو نظر بیاکھ اکھ بیڈ روٗم یتھ چھُ مگر اٹیچ واش روٗم أکیاہ یپٲرۍ دِیِو حظ نظر تہٕ پارٹی اِنٹرٛسٹِڈ پارٹی آسہِ پٮ۪ٹھ کَنۍ چھِ سِکرینَس پٮ۪ٹھ نمبر دِتھ تُلُن تہٕ کَرُن چھُ ڈایریکٹ آنرَس فون تہٕ تُلُن چھُ فٲیدٕ وٕنکٮ۪ن چھِ أسۍ یِم ریٖزنیبٕل پرٛایسَس منٛز یِم وٕنکٮ۪ن یِم کٕنان حظ ریٖزنیبٕل پرٛایسَس منٛز چھِ وٕنکٮ۪ن یِم کٕنان ترٛیمہِ سٹوری پٮ۪ٹھ چھِ یَتھ وۄنۍ قٲلیٖن وٲلیٖن ہیٚتھ چھِ اَسہِ کٕنُن سورُے قٲلیٖن وٲلیٖن ہیٚتھ کٕنُن پٔتھٕر ؤتھٕر ہیٚتھ کٕنُن اگر تۄہہِ تہِ آسہِ ہیٚکہِ ویٖڈیو بَناوُن تۄہہِ کیٛاہ چھُ سِکرینَس پٮ۪ٹھ نمبر دِتھ تُلُن تہٕ کَرُن چھُ اَسہِ فون فری آف کاسٹ چھِ ویٖڈیو بَناوُن پونٛسہٕ وٕچھ اَسہِ رَٹان کِہیٖنۍ ساروی کھۄتہٕ اِمپاٹَنٛٹ کَتھ یِم زَن اَمِکۍ ڈاکِمٮ۪نٛٹ چھِ تِم چھِ تۄہہِ پانَے چیٚک کَرٕنۍ پَتھوٲرۍ صٲب چھِ اَنُن موقعَس ڈاکِمٮ۪نٛٹ چھِ کَرٕنۍ چیٚک ییٚلہِ تۄہہِ باسہِ یہِ چھِ جینوَن تیٚلہِ چھِ کَرٕنۍ ڈیٖل فاینَل دِیِو اِجازت بِہِو رۄبَس حوالہٕ اَسَلامُ علیکُم